السلام علیکم، مےٚ چھِ اَتھَس منٛز ٹوٗکٕر تہٕ بہٕ آوُس پنٛنِس باغَس منٛز، یۄس ہسا چھِ یَوٕ سۄژَل ہایے، تہٕ سۄ کَڑو أسۍ آز تہٕ اَتھ رَنو أسۍ سیُن۔ تہٕ مےٚ کَریو یَوٕ پوسٹ اَکھ کہِ سٲنِس ژوٗنٛٹھۍ کُلِس بۄنہٕ کَنہِ چھِ کینٛہہ کُلۍ کھٔتۍمٕتۍ، اَتھ کیٛاہ ناو چھُ؟ تَتھ آیہِ واریاہ زیادٕ اَصٕل رِسپانس تہٕ واریاہ کمنٹس آیہِ۔ کمنٹن منٛز ٲسۍ ساروٕے اَمِچ ناو تہِ لیوٚکھمُت کہِ یہِ ہسا چھِ سۄژَل، تہٕ کینٛژھو اوس ووٚنمُت اَتھ کٕم ہیلتھ بینِفِٹس چھِ۔ تہٕ اَکھ خاص ویٖوَر، ییٚمِس زَن ناو چھُ سید ثنا جی، تہٕ تِمو ٲس اَمِچ ریسِپی تہِ لیٚچھمٕژ، سِمپل ریسِپی۔ آز بَناوو أسۍ تٔمۍ سٕنٛزٕے ریسِپی۔ یِم تِمو چیٖز ؤنۍ، تِمے کَرو أسۍ استعمال، تہٕ یِتھ کٔنۍ تِمو ووٚن، تِتھَے کٔنۍ بَناوو أسۍ یہِ۔ تہٕ سۄژَل چھِ یہِ کہِ، تہٕ یہِ ژَٹو أسۍ یَتھ یِم پَنہٕ ؤتھٕر اَکہِ اَکہِ، یَتھ لَگہِ تھوڑا ٹایم، تہٕ کَرو یَتھ ٹوٗکرِ منٛز أسۍ جمع۔ وٕچھِو حظ، کۭتیٛاہ سۄژلہِ کُلۍ چھِ کھٔتۍمٕتۍ۔ أسۍ ژَٹو یَتھ پَنہٕ ؤتھرٕے یوت بَس، باقٕے تھاوو أسۍ اَمیُک یہِ کُل یِتھَے کٔنۍ۔ صاف صاف پَنہٕ ؤتھرٕے ژَٹوس۔ یہِ کَرو أسۍ یَتھ ٹوٗکرِ منٛز جمع۔ وٕچھِو حظ۔ سۄژَل سٲرٕے کٔڑِتھ تھٲو اَسہِ یَتھ ٹوٗکرِ منٛز یہِ، تہٕ اَمہِ پَتہٕ چھَلو أسۍ یہِ اَصٕل پٲٹھۍ۔ یَتھ کَرو أسۍ آبہٕ گرٛایہِ زٕ ترٛےٚ، تہٕ یُتھ یہِ صاف گژھِ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یَتھ ٹوٗکرِ منٛز یہِ۔ تہٕ بیٚیہِ چھِ مےٚ پننہِ وارِ منٛز کٔڑمٕتۍ یِم نِکۍ نِکۍ وانٛگن، کیازِ کٔمۍ تام اوس کمنٹ سیکشنس منٛز لیوٚکھمُت، سۄژلہِ چھِ وانٛگن تہِ ترٛاوان، تہٕ أسۍ تہِ کرو ٹراے۔ تہٕ بیٚیہِ چھِ مےٚ یِم نیٖلۍ مرژٕوانٛگن کینٛہہ نِمٕتۍ، بیٚیہِ چھِ مےٚ یِم کینٛہہ رۄنہٕ پھٔلۍ نِمٕتۍ، بیٚیہِ چھِ یِم پننہِ وارِ ہٕنٛدۍ پرٛانہٕ بٕز، تہٕ بیٚیہِ چھِ یہِ گنٛڈٕ اوٚڑ مےٚ نیُمُت۔ تایہِ منٛز ترٛاوو أسۍ پھل تیٖل زٕ کرٛیٚنٛڈۍ، تہٕ یہِ کرو أسۍ پھل تیٖل گرم، تہٕ یَتھ منٛز ترٛاوو أسۍ گۄڈٕنیتھ یِم وانٛگن نِکۍ نِکۍ، تہٕ یِم تَلہوکھ أسۍ ہلکہٕ، کرہوکھ فرٛاے، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ نیُک نیُک کٔرِتھ یہِ گنٛڈٕ اوٚڑ، تہٕ بیٚیہِ ترٛاووس یہِ رُہُن تہِ اوٗڑۍ، تہٕ یہِ کرہون أسۍ تیار۔ تَلہٕ چھُ گیس لوٚتُے، تہٕ لٔتسٕے پٮ۪ٹھ کینٛژھن سیکنڈن تَلہوکھ أسۍ یِم سٲری چیٖز، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ یہِ سٲرٕے سۄژَل، تہٕ سۄژَل یَتھ منٛز سٲرٕے ترٛٲیِتھ ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ دوٚبُے دوٚبُے نوٗنہٕ چمچہٕ، تہٕ رلاوہون وۄنۍ یہِ صحیح۔ تہٕ یُتھُے أسۍ رلاوان گژھو یہِ، یہِ ژَمہِ یہِ سۄژَل، تہٕ بیٚیہِ ترٛایہِ اورٕ یہِ آب۔ یہِ ایکسٹرا آب ییٚلہِ ترٛایہِ، تہٕ سُہ آب چھُ اَسہِ پَتہٕ شرٛوپراوُن۔ یہِ سۄژلہِ سیُن چھُ واریاہ مَزٕدار تہِ گژھان، تہٕ بیٚیہِ چھِ اَتھ واریاہ نیوٗٹرٛینٹس تہِ آسان۔ دَپان اَمہِ سۭتۍ چھِ قبضی تہِ ژَلان، یہِ چھِ ۂٹِس اگرے کینٛہہ اِنفیکشن آسہِ، سُہ تہِ ژَلہِ۔ یہِ چھُ ہاٹہٕ خٲطرٕ تہِ اَصٕل، اَمہِ سۭتۍ چھُ BP روزان کنٹرولَس منٛز، واریاہ ہیلتھ بینِفِٹ چھِ۔ ییٚتٮ۪ن ترٛاوو اَتھ یِم پرٛانہٕ پٔژ تہِ، تہٕ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن تہِ۔ بیٚیہِ ترٛاوہوس ییٚتٮ۪ن 1.5 چمچہٕ یہِ بٲدیان پاوڈر۔ تہٕ اگر تۄہہِ وۄزُل وۄزُل چھُو پسنٛد، تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ مرژٕوانٛگن پاوڈر تہِ ترٛٲیِتھ، مگر بہٕ ترٛاوٕ نہٕ کینٛہہ، تِکیٛازِ اَتھ منٛز ترٛٲے مےٚ نیٖلۍ مرژٕوانٛگن۔ صحیح پٲٹھۍ رلاوو تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم آبہٕ کَولہِ زٕ لۄکچے لۄکچے، تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ شرٛوپراوہوس یہِ رَس، یوٗت کال یہِ خۄشِک گژھِ۔ تہٕ کینٛہہ ٹایم گٔژھتھٕے تُل اَسہِ پٮ۪ٹھ ڈَکھنہٕ تھوٚد، تہٕ یہِ چھُ وۄنۍ خۄشِک گوٚمُت، تہٕ رَس تہِ چھُ شرٛوپیومُت۔ تہٕ وۄنۍ اوٚن مےٚ یَپٲرۍ یہِ پیالہٕ، تہٕ أتھۍ پیالَس منٛز بَرہون یہِ سۄژَل۔ وٕچھِو حظ، ماشاء اللہ، زبردست سبٕز سبٕز سۄژَل۔ تہٕ پٮ۪ٹھٕ تھاوو سجاونہٕ باپتھ یہِ وانٛگُن تہِ۔ تہٕ تیار چھِ سٲنۍ سۄژَل، تہٕ کھٮ۪مہون أسۍ یہِ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سۄژلہِ سیُن پسنٛد آمُت۔ انشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔